إن الحمد لله نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله صلى الله عليه وسلم بيشك تمام تعريف شاء الله تعالى سن قدر ياسس مدد مغان چه یس اللہ تعالیٰ ہدایت دی تس گمراہ کرن وول کانہ یس گمراہ کر تس ہدایت دن وول کانہ بیش امچ گواہی دیوان کہ چھن کانہ معبود برحق سوائے اللہ یس کن چھ یس نہ کانہ شریک چھ بیش امچ تہ گواہی دیوان کہ محمد صلی اللہ علیہ وسلم چھ اللہ تعالیٰ سند بند تہ بیٚیہِ تم سند رسول پتمس خطبس اندر اوس بہ تہ لکن بیان کران یُس زن یہِ رُت سلوٗک کرُن چھُ اتھ منٛز وٕچھ اسہِ گۄڈنیتھ کہِ پننِس مٲلِس ماجہِ سۭتۍ کرِ انسان رُت سلوٗک تمہِ پتہٕ یِتھ کہِ پننٮ۪ن اولادن سۭتۍ کرِ رُت سلوٗک لۄکٹٮ۪ن سۭتۍ تھایہِ شفقت زِٹھن کرِ عزت اور امہِ پتہٕ انشاء اللہ تعالیٰ وٕچھو أسۍ آز سُہ گوٚو یہِ چوٗنٛکہِ یُس یہِ مرد چھِ تہٕ پننِس عیالس تتھ منٛز خصوٗصی أمِس پنٕنۍ خانٛدارِنۍ تہٕ یِمن سۭتۍ کرِ یہِ رُت سلوٗک تِکیازِ بہرحال یِم چھِ سٮ۪ٹھاہ حق تھاوان اَمیُک کہِ یِمن سۭتۍ یہِ رُت سلوٗک کرُن ہُپٲرۍ چھِ وٕچھان أسۍ یہِ تہِ کہِ اسلام چھُ یژھان أسۍ چھِ وٕچھان یہِ کتھ کہِ یُس یہِ گرٕ چھُ اتھ گرس انٛدر یِم یِم اشخاص روزان چھِ یِمن انٛدر گژھِ روزُن امُن اتفاق اتحاد تِکیازِ اگر اتھ گرس انٛدر امُن روزِ نہٕ کینٛہہ تہٕ نٔتیٖجہٕ نیرِ یہِ گرٕ یُس زن بناونہٕ خٲطرٕ اوس بنومُت یہِ گژھِ وجار تہٕ أسۍ چھِ وٕچھان اتٮ۪ن چھِ اسلامن الگ سے أمِس مردس تہِ تھٲومٕتۍ بڑٕ یعنی تِمہٕ ترغیب دِژمٕژ قوانیٖن احکامات دِتمٕتۍ یِتھے پٲٹھۍ یُس زٔنۍ چھِ أمِس تہِ یِم زن احکامات چھِ تہٕ تاکہِ امہِ سۭتۍ روزِ یہِ گرٕ پوٗرٕ صحیح سلام اور ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ اتھ مُتعلِق کیاہ چھُ ترمیٖزس انٛدر چھُ 1345 نمبر حدیٖث یہِ چھُ ان عایشا یہِ چھِ عایشا صدیٖقہ رضی اللہ عنہا روایت کران قالا دپان قال رسول اللہ صلی اللہ علیہ وسلم دپان رسول اللہ صلی اللہ علیہ وسلم فرمو خیرکم خیرکم لاہلی تۄہہِ منٛز چھُ بہتریٖن سُہ یُس تۄہہِ منٛز بہتریٖن چھُ پننہِ عیالہٕ خٲطرٕ گوٚو تران فِکرِ عیالہٕ خٲطرٕ بہتر یُس شخص آسہِ سُہ چھُ تۄہہِ منٛز بہتریٖن تِکیازِ تتھ چھُ وجہ کہِ یُس یہِ عیال چھِ یہِ چھِ اللہ تعالیٰ ہن تھوومُت أمِس یہِ بوج یہِ بار عیال چھِ وَنٲنی تَتھ یُس بوج آسہِ گوٚو یہِ چھُ أمِس پٔتۍ کِنۍ اللہ تعالیٰ ہن تھوومُت تہٕ أمِس چھُ ضروٗری یِہُنٛد تھاوُن خیال فرمووُکھ بہتریٖن چھُ تۄہہِ منٛز سُہ یُس زَن بہتریٖن آسہِ پَننہِ عیالہٕ خٲطرٕ وَنا خیرکم لاہلی پَتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم بہٕ چھُس تۄہہِ منٛز بہتریٖن پَننہِ عیالہٕ خٲطرٕ اور امہِ پَتہٕ وٕچھان چھِ أسۍ رسول اللہ صلی اللہ علیہ وسلم اخلاق تِمن ہُنٛد گرس منٛز روزُن ادب دیُن یہِ اوس اعلیٰ ساروی کھۄتہٕ تھوٚد أسۍ چھِ وٕچھان ابوٗ داوٗد سُنٛدر چھُ 7760 نمبر حدیٖث ان عایشا یہِ چھِ عایشا صدیٖقہ رضی اللہ عنہا روایت کران قالت دپان ما ضرب رسول اللہ صلی اللہ علیہ وسلم خادمن ولا امراتن قط دپان رسول اللہ لوے نہٕ زانٛہہ یعنی زٔنۍ نہٕ کٲنٛسہِ خادِمس یا کٲنٛسہِ زنہِ گوٚو تران فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلم کۭتیاہ نرم ٲسۍ اور یہِ چھُ آمُت حدیٖثن منٛز یُس زن نرمی نِش آو تھاونہٕ محروٗم سُہ آو خٲر نِش محروٗم تھاونہٕ گوٚو یہِ چھِ رسول اللہ صلی اللہ علیہ وسلم زندگی امہِ آیہِ کہِ تِمو لوے نہٕ زانٛہہ کٲنٛسہِ خانٛدارِ تِمو لوے نہٕ زانٛہہ کٲنٛسہِ خادِمس امہِ پتہٕ وٕچھان چھِ رسول اللہ صلی اللہ علیہ وسلمو دِژ ترغیٖب امہِ کتھِ ہٕنٛز کہِ یُس یہِ گرس انٛدر وۄنۍ یہِ خانٛدارِنۍ چھِ یہِ خانٛدارِنۍ أمِس ٲس یہِ کینٛہہ نتہٕ کینٛہہ حجر تہٕ یہِ حجر چھِ روٗجی أمِس اتی تہٕ امہِ حجر باوجوٗد چھی ژےٚ أمِس فٲیدٕ تُلُن گوٚو تران فِکرِ کہِ ژٕ ہٮ۪کہٕ ہن نہٕ یہِ مُکمل طور سیوٚد کٔرِتھ کینٛہہ أسۍ چھِ وٕچھان بُخارِس انٛدر چھُ حدیٖث 3338 نمبر حدیٖث عن ابی ہُریرا یہِ چھُ ابوٗ ہُریرا رضی اللہ عنہ روایت کران قال دپان قال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو استوصوا بالنساء تُہۍ رٔٹِو وصیت نصیٖحت زنٮ۪ن ہِنٛدِس بارس منٛز اور باقین روایتن منٛز چھُ آمُت استوصوا بالنساء خیرا یعنی أہٕنٛدِس بارس منٛز رٔٹِو تُہۍ بہتریٖن نصیٖحت فإن المرأة فرمووُکھ بے شک یُس زٔنۍ چھِ خُلقت من ذرا یہِ ہسا چھِ آمٕژ پٲدٕ کرنہٕ لڑکانہِ پٮ۪ٹھ چوٗنٛکہِ یہِ چھِ پتہ کہِ آدم علیہ السلام أمۍ سٕنٛزِ لڑکانہِ منٛز آیہِ کڑنہٕ کُس
ہوا علیہ السلام تو فرمو کہ زمین شیش آمد بنانا کتنے پیٹھ لڑکان پیٹھ وَإِنَّ أَعْوَجَ شَيْءٍ فِي الظِّلَاءِ أَعْلَاهُ اور ساروی کھت حج ات لڑکان من ساروی کھت تھز ہش پٹھم چھ یہ ساروی کھت حج زیادی فَإِن ذَهَبْتَ تُقِيمُ پت فرمو اگر ژٕ لاگ ہن یہ لڑکان یہ لاگ ہن ژٕ کیا کرن سُد کسر تتھ ژھنان یہ پھٹرت یعنی سُد گژھ نہ یہ پھٹرن مراد گوٚو تیٚلہِ گژھِ طلاق گوٚو تران چھِ فِکرِ یہِ کَتھ کہِ رسول صٲب بہتریٖن پٲٹھۍ سَمجووُکھ یہِ کہِ یِتھ پٲٹھۍ یعنی یُس یہِ لڑکٲنۍ چھِ یہِ لاگہن ژٕ سیوٚد کَرٕنۍ اَتھ کیٛاہ گژھِ یہِ پھٕٹہِ وَن تَرکتا اگر بہٕ یَلَے ترٛاوہَن لَم یَزَل آوَج یہِ روزِ برابر کیٛاہ حٔج فَستَو صوٗبِن نِسا پَس رٔٹِو زَنہِ ہِنٛدِ بارَس منٛز نصیٖحت گوٚو تَران فِکرِ کہِ اَدب چھِ أمِس دیُن ہیٚچھناوٕنۍ چھِ یہِ مگر تَتھ حَدَس تُہۍ بیٚہَکھ ژٕ سیوٚد کَرنہِ ییٚمہِ سۭتۍ یہِ پھٕٹہِ تہِ گژھِ نہٕ گژھُن کینٛہہ گوٚو ییٚلہِ یہِ مردَس گۄڈنٮ۪تھٕے یہِ ؤسِیت آمٕژ چھِ دِنہٕ اَمیُک مطلب گوٚو أمِس چھُ توپَتہٕ تہِ یہِ حجرٕ باوجوٗد تہِ یہِ گَرٕ پَکناوُن بَڑٕ اَمنہٕ سان أمِس چھُ بَڑٕ اَمیُک خیال تھاوُن اَمہِ پَتہٕ وٕچھان چھِ أتھۍ مُتعلِق بُخارِ سَنٛدَر 1164 نمبر حدیٖث اَتھ فرمو رسول اللہ صلی اللہ علیہ وسلم پَتہٕ وَ اِن اِستَمتا تَبِہا اگر ژٕ فٲیدٕ تُلَکھ أمِس زَنہِ اِستَمتا تَبِہا وَفیٖہا اِوَج ژٕ تُلَکھ فٲیدٕ أمِس أمِس آسہِ حجر یعنی ژےٚ چھی اَتھ حجرَس منٛزٕے پَکُن وُہ ژےٚ چھی یعنی کَرُن یہِ برداشت أمۍ سُنٛد یہِ یُس یہِ کینٛہہ حجر أمِس چھُ اَمہِ پَتہٕ وٕچھان چھِ أسۍ اِکا کہِ یُس یہِ مَرٕد تہِ چھِ یہِ زُٹھ یہِ خانٛدار أمِس تہِ چھِ یُس یہِ پنٛنِس گَرَس پٮ۪ٹھ خرچاوان چھِ یہِ مال یہِ چھِ اگر أمِس نیت دُرُست آسہِ أمِس چھِ اللہ تعالیٰ دِوان اَتھ صدقٕچ موٚزوٗرۍ تَتھ چھُ وَجہ ییٚلہِ اَکھ شخص پنٛنِس یَتھ معاشرَس اَندَر آسہِ ییٚلہِ أمِس أنٛدۍ پٔکۍ خیال تھاوُن چھُ باقٕیَن لُکَن ہُنٛد تَلَس یعنی سارنٕے چھا واتان پوٗرٕ بُنیٲدی ضروٗرت غذا چھُسا یِتھَے پٲٹھۍ مکان چھُسا گوٚو یِم ویٚٹھۍ ویٚٹھۍ چیٖز یِم وٕچھِنۍ چھِ تَتھ منٛز حظ چھِ گۄڈنٮ۪تھ اَوَلیٖن تھاوان حق کٕم یُس أمِس کیٛاہ چھُ عیال گوٚو تَوَے چھِ یہِ وٕچھو تُہۍ اللہ تعالیٰ چھِنہٕ أمِس محروٗم کَران کُلہِ یَتَن تہِ کینٛہہ یُس یہِ رٕتۍ پٲٹھۍ خرچاوان چھِ پَنُن رقم پَنُن پونٛسہٕ پَنٕنۍ کَمٲے اَتھ پنٛنِس گَرَس پٮ۪ٹھ اللہ تعالیٰ چھِ أمِس صدقہٕ دِوان اَتھ صدقٕچ موٚزوٗرۍ گوٚو أسۍ وٕچھان بُخارِس اَندَر چھُ 400 نمبر حدیٖث اَن أبی مسعوٗدٍ البدری یہِ چھُ ابوٗ مسعوٗد رضی اللہ عنہ رِوایت کَران اَنِ النبی صلی اللہ علیہ وسلم قال دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو نفقت الرجل علی اہلہ صدقہ نفر سُنٛد مرد سُنٛد کیٛاہ پنٛنِس عیالَس پٮ۪ٹھ خرٕچ کَرُن یہِ ہسا چھِ صدقہٕ گوٚو اَتھ چھِ یعنی چھِ نیکی تِکیٛازِ تَتھ چھُ وجہ چون عیال ما دارِ کٲنٛسہِ اَتھٕ اللہ تعالیٰ ہَن چھِ تھٲومٕتۍ یِم کہِ یِم دارنٕے اَتھٕ ژےٚ کیٛازِ ژٕ چھُکھ یِہُنٛد ذِمہٕ دار اِسلیے چھُ ضروٗری یہِ کہِ یہِ کَرِ خرٕچ پنٛنِس عیالَس پٮ۪ٹھ مُنٲسِب طٔریٖقَس پٮ۪ٹھ جٲیِز طٔریٖقَس پٮ۪ٹھ اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کِتھ پٲٹھۍ سَمجو رسول اللہ صلی اللہ علیہ وسلم مُسلِمَس اَندَر چھُ حدیٖث 2648 نمبر حدیٖث اَن أبی ہُریرا یہِ چھُ ابوٗ ہُریرا رضی اللہ عنہ رِوایت کَران قال دَپان قال رسول اللہ صلی اللہ علیہ وسلم دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو دینارٌ انفقتہُ فی سبیل اللہ اَکھ دینار یُس سُہ خرچاوہَن اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز گوٚو یہِ دینار دینار اوس تَتھ وقتَس منٛز یہِ اوس سۄنہٕ سُنٛد سِکہٕ تہٕ یہِ سۄنہٕ سُنٛد سِکہٕ اوس ییٚلہِ أسۍ وٕچھان چھِ یہِ دینار یہِ اوس آسان 4.375 گرٛام وٕنکٮ۪ن تہِ اعتبار تقریٖباً گوٚو أسۍ وٕچھان کہِ یہِ دینار اوس سۄنہٕ سُنٛد سِکہٕ آسان فرمووُکھ اَتھ دینارَس مُتعلِق فرمووُکھ کہِ دینار یُس سُہ خرچاوَکھ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز وَ دینارُن انفقتہُ فی رقبہ بیٚیہِ اَکھ دینار یُس ژٕ خرچاوَکھ مگر کیٛاہ گردَن آزاد کَرنَس منٛز مُراد چھِ کہِ ژٕ کَرہَن کانٛہہ آزاد غُلام تٔمۍ سٕنٛدِس منٛز خرچاوَکھ ژٕ یہِ دینار وَ دینارُن تصدق تبیٖہی علی مِسکیٖنہِ بیٚیہِ دینار اَکھ سُہ یُس ژٕ صدقہٕ کَرَکھ مِسکیٖنَس پٮ۪ٹھ محتاجَس پٮ۪ٹھ اَمہِ پَتہٕ وَ دینارُن بیٚیہِ دینار انفقتہُ علی اہلِک یُس ژٕ خرچاوہَن پنٛنِس عیالَس پٮ۪ٹھ پَتہٕ فرمووُکھ اعظمُہا اجرًا ساروی کھۄتہٕ عظیٖم چھِ اجر اَتھ یِمَن دینارَن منٛز تَتھ دینارَس الذی انفقتہُ علی اہلِک یُس ژےٚ پنٛنِس عیالَس پٮ۪ٹھ خرچووُتھ گوٚو تَران چھِ فِکرِ کہِ یُس یہِ عیال چھِ یہِ چھِ یِم چھِ محتاج أمِس شخص سٕنٛدۍ تھٲومٕتۍ اللہ تعالیٰ ہَن یعنی یِمَن چھِ ضروٗرت أمۍ سٕنٛز گوٚو اَتہِ دِژٕکھ فضیٖلت اَتھ تَران فِکرِ گوٚو گۄڈنیُک دینار یُس أمِس حق چھُ بَنان یہِ خرچایہِ کَتھ پٮ۪ٹھ گۄڈٕ پنٛنِس عیالَس پٮ۪ٹھ ییٚلہِ پَنُن عیالَس پٮ۪ٹھ ژٕ خرچاوَکھ اَمہِ پَتہٕ خرچاوَکھ ژٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز اَمہِ پَتہٕ خرچاوَکھ ژٕ کٲنٛسہِ مِسکیٖنَس پٮ۪ٹھ گوٚو یہِ چھُ تیٚلہِ مگر گۄڈنٮ۪تھ چھُ یہِ تَوَے چھُ کہِ اَکھ اِنسان مُسلمان گژھِ نہٕ زٕہٕنۍ تہٕ زٕہٕنۍ پنٛنِس عیالَس بُنیٲدی ضروٗرتَن پٮ۪ٹھ تَرساوُن تِکیٛازِ تَتھ چھِ وجوٗہات اَتھ رٔٹِس اللہُ تعالیٰ قیامتٕکۍ دۄہ تِکیٛازِ یہِ چھِ ذِمہٕ دٲری یہِ ذِمہٕ دٲری چھِ أمِس نِباوٕنۍ اَمہِ پَتہٕ وٕچھان چھِ أسۍ
Rasulullah sallallahu alaihi wasallam paygambar ösit uchan chais Rasulullah sallallahu alaihi wasallam kit pannes garas mus pannes ayalas kainer bosh ösit uchan agar az zain emis mardas main ikum chugu pahani karat to mushkil chik khabar imania kyaz is samjan shayad is me nokara imis emsi shi mati sari bar khud tikat chani ki garach chun ti aram chuk chutat karan chachi hak banan ti pannes ayal chi aman aman kainer mus karas emis kya atlo go etan uchan ch Rasulullah sallallahu alaihi wasallam Bukhari's under 6513 number hadith Anil Aswad Shi Aswad rahimahullah wanan qala tafasa altu Aisha me asapurs Aisha Siddiqa radhiyallahu anha ma kana an-nabiy sallallahu alaihi wasallam yasnau fi ahli Rasulullah kya is panis ayalas mus karan qala ta ay munnas Aisha Siddiqa radhiyallahu anha kana fi mihnati ahli tamo is panis ayal kis kya kaamin mus asan yani is ayal is kaam was tah mus is asan fa iza hadarat as-salah یم سات نماز اس حاضر گتھان قوما الى الصلاه گتھان اس کوکن نماز گو یم سات نماز اس پرن تم سات اس گسان نماز ادا کران مگر یم سات پنس عیالس من آسان اس تم سات اس عیالس کیا یعنی اتروٹ کران کامن من پوشا ام پات وشان چس یم سات حجۃ الوداع اس یعنی اس وشان حج یوزن 10 ہجری اندر رسول اللہ صلی اللہ علیہ وسلم کور اخری حج اوسی اور ام پات گئی پتہ فوری تیسو رت پتہ رسول اللہ صلی اللہ علیہ وسلم کیا وفات اس مشانی حجۃ الوداع یہ حجک موقع یت پر حجک احکامات رسول اللہ ہشناوان اس حجک مقصد ہشناوان اس کس پوش کروں کیا چھ کروں مگر اس من مشرایخ نے یہ عیال یہ زنگ تی مشروک نہیں کی ایت مشان چھ اس ترمذی سندر شکا 63 نمبر حدیث ان عمرو بن الاحوص اس عمرو بن الاحوص رضی اللہ عنہ انه شهد حجۃ الوداع مع رسول اللہ صلی اللہ علیہ وسلم یوس رسول اللہ صلی اللہ علیہ وسلم سے حجۃ الوداع اندر فحمد اللہ و اسنا علی دپان رسول اللہ صلی اللہ علیہ وسلم کر حمد و ثنا اللہ تعالی سن بیان و ذکر و وعظ کر واز نصیحت فقال پت فرمو کہ اس مسجد الا خبردار واستوصوا بالنساء خیر وصیت رٹو نصیحت رٹو زنی ہنس بارس مس خیر فانما هن اعوان عندکم بے شک ہم تہ نش کدی بنت وچھو تو کیا فرمو یعنی چونکہ چینس گرس مز گھر نبر چھ نیران کی چان اجازت ور گھر نبر چھ نیران یت تو حاجت کی پیس اور اس وچھان کہ یہ بالکل تو شو حالانکہ قیدی چھ اسلام من تھمس کی امش عزت تھمت اسلام ات گرس مز امش بہتر یہ گھر مگر وچھن چھ کتا چھ یعنی گرس مز اگر مرد تھوان چھ گرس مز دوست کھنس کیا رپا باس پاس باس پ تہ کیا چھ خیال مس پنے خاندار ہن امس ا یوسی وے چار دیواری چھ اخ مز وے بند چھ چنیش ام نکاح سبب اگر چا ام سایت برسو لوگو کرخ چو کتا بور مجرم آسا گو تران فکری تن فرمو رسطمو ام سایتی فا انما هن عوان اندکم ام سا چو تاہنش قیدی ہیش یعنی زن اتبار قیدی آسان چی آنی اح مراد چی قیدی تیتن منو عوان چی پت فرمو بروکن کیر کت فرمایا ام پت فرمو علا و حق هن علیکم خبردار اہند حق چو تاہی پر انتو سنو الیہن فی کسوتہن و طعامہن کہ تُہ کرو امن سات رچر اہندس پلو لاگنس مز بی کیا کھینس مز تو گو مراد کہ امن دیو تھی کھین یہ امن یعنی پٹ پان کے امن تھی دن اتھے پٹ امن اس پلو ضرورت چھ لاگو نم گو یہ ذمہ داری کہ اہند پلو پشا یہ ٹھے دن ام پک وچان چھ کہ شخص تم یم زن محروم پنس عیالس کران چھ ام بنیادی ضرورت نش آ کیا فرمو رسول اللہ صلی اللہ علیہ وسلم مسلمس اندر چھ 3059 نمبر حدیث ان عبد الله ابن عمرو ايش عبد الله ابن عمرو رضي الله عنه روایت کران دپا قال رسول الله صلى الله عليه وسلم دپا رسول الله صلى الله عليه وسلم فرمو كفى بالمرء اسما كفيش مدس خطر کیا گناہ کے اعتبار ان يحبس عما يملك قوته کی رکای تمنش یمن ہن کیا ذمہ داری امس چھ یمن ہن امس مالک چھ اون دی گزو مگر امن رکای امن دینی کی فرمو کش کفی امس گناہ کے اعتبار گو اگر ضرورت چھ کھنچ گزچ اور مشنش ممکن کس دورس منس کہ مارا چھ تین آئی پن ضروریات چھ پن ہوٹلو پٹھ کران پور پن ضروریات چھ بازرس منس کران پور مگر پنس عیالس کی کھن بنیادی غذا نش تہ ترساو محروم کر یہ چھ طریق مسلمان سن کی چھ شی عیالس ذمہ داری یہ چھ تاکہ نبر کین کھا اچھن بے شک اکان یعنی شک مگر تاکہ نہ پن عیال محروم کرے تاکہ نہ پن عیال محروم کرے کی ایم پتہ شان چھ ابن ماجہ اندر چھ 6368 نمبر حدیث ان ابی ہریرہ اش ابو ہریرہ رضی اللہ عنہ روایت کران قال دپان قال رسول اللہ صلی اللہ علیہ وسلم
دپان رسول الله صلی الله علیه و سلم فرمو اللهم انی احرجو دپان کہ رسول اللہ فرمو باسا چوس حرام کران حق الضعیفین نا حق یعنی تلف یس حق تلفی چھ دون کمزور ہنس یا سب حرام کران یعنی حق تلفی کرن دون کمزور ہنس سو کیا چھ ال یتیم والمرأة اخ یتیم سنس کیا حق تلفی بے کسنس زنی ہنس حق تلفی گو تران فکرے کہ زنی کرن حق تلفی حق انسون کھون یہ کیا چھ حرام رسول اللہ سمو کرمت مکرر یہ دمت قرار تمو حرام یتیم سن حق کھون یہ چھو دمت قرار کیا حرام ایم پک وچان چھ اس ابن ماجہ اندر 1450 نمبر حدیث عن حکیم ابن معاویہ عن ابی اچ حکیم ابن معاویہ پنس مالس جانن رضی اللہ عنہ ان رجلا سال النبی صلی اللہ علیہ وسلم دپان ایک نفر ہس پرس رسول اللہ صلی اللہ علیہ وسلم ما حق المرأة علی الزوج کیا چھ حق خاندار ہن زن ہن کس پہ خاندار اس پہ قال فرموس ان یطعمها اذا طعم کی کھانائے امس سم ساتھی پانس کی وہی پانس کھوان چھ کھانائے کس تھی یعنی خاندار نیتی وعن یکسوها اذا اکتسا یت لائک امس پلو امس ساتھ پانس لائک گو ایل پانس پلو لاغان چھو چاہن خاندار نیتی سی پلو ضرورت تو چھ امس تی پلو دن ولا یزری بل وجہ یہ لائنی بچس امس کی گو تران چھ کیا جی بچس اگر تم شو حدیث ان منز چار ویس تی کشتی بچس لائن کی تو چھو ایگو چار ویس ان حال تحصر بچس لائن کی تاب حال چھ چھ خاندار انسان اور امس کی پر لائک چھ بچس ہاں اگر کنسا ضرورت چیتی لائنی چھ پر قرآن انتی مون تے ان ادب کے ادبار مگر شیت لائن تو پوچھ اس معروف طریقہ اس اور تاس مشین پتہ سے لائن تاس مشین سے پتہ لائن کی اذن فرمو ولا یزر دل وجہ کہ نہ سکشن لائن پتہ کی ولا یقب بے گشن امس یہ بر بلون کی یعنی اگر چا مانن چھ امس کی مگر بر بلون جس نے آج اگر وچھو تی مر آ گو امس بر بل بیت تو چھ نی پتہ ٹھہران کی امس نے کیو زن امس کیا او معلوم چھ رٹان چھ تاس مس مالش ماجی کی باکر بن باین یہ چھ بالکل غلط سراسر کیا اس تاتھ چھ وجہ کہ امس مو ون ژ بر بل کی کیا اس بر بل ون چھ نت ژے یعنی برداشت کی تہ امس کتھ پٹ گژھ برداشت امس ہے گژھ امن بگڑے کیا اس انسان تہ امس مالس ونا کی قدرتی امس کھ شرارت پنن واری کر کی برداشت مت اس گژھ نہ برداشت کی تم چھ پوج موچس بن چھس بوچس گوی تن فرمو فرمو ولا یقب امس پیج نہ امس کیا تو تنی ام تم الفاظ من ام بدصورت الفاظ اس ام بر بل اس ولا يهجر الا في البيت يگاش نیمس تراون تنہاس وای گارسنس تے مطلب اگر کوئی ساتھ کی نیای معمولی گو کہ امس پچ ون نیمس نیس پیس مت کمس نال مگر ان کی چون اس نیر گاس مال ایشن طریق کے کیا اس تاچ وجہ گھر چ امس دی اے کان چ گھر اس مت پتان پیتس کڈس امس گش سوچ پد امس گش احساس تے اتی اس گھر اس مگر کیا اس گھر چ امس دی یو چو تو اس کرائیں زین ال گھر اس پر کتا محنت مگر مطلب چھ ای چیز کی گھر بنو چون پتہ بلکہ امس تہ ات پہ حق فرموک اگر وہ تراؤ تیس کس کھنڈ یعنی ادب دن امس تیل ترزن پنس یعنی ات گھرس مز ام پہ وچان کہ قرآن تہ وون اللہ تعالیٰ فرمان سورہ نساء اندر 19 نمبر آیت اللہ تعالیٰ ونان آشروہن بالمعروف تھی کرو ان سی گزارو زندگی ان زن ست نیک طریقس پہ فإن کریہتموہن اگر تھی امن ناپسند تھو یعنی کھا چیز تہ ناپسند اہند فعسا ان تکرہوا شیئا یہ قریب کہ تہ گھو ناپسند کھا چیز ویجعل اللہ فیہ خیرا کثیرا اللہ تعالیٰ بنائے ات مز زیادہ خیر اور وچھنے کھا موج امس کی کت مگر امس نش سہ اولاد دان اس سرسی مسلمان قوم خطر بنان خیر اور یہ کیا وجہ چھ یہ تران فکر کہ ات اللہ تعالیٰ وجہ اگر انسان برداشت کر ات ہے بیاہ خیرا تہ پید گھ گو اس لیے تو خیرس کن نظر اگر تھی کھی معمولی شر واتان یہ برداشت کر ات مز طریق بہترین اپناؤ نی کہ ثہ دپ کیا اللہ تعالیٰ بجے کن چیزس انسان تھا ناپسند مگر تر مجھ اللہ تعالیٰ آسان زیادہ خیر تھوم ام پہ وچان رسول اللہ مو دت پہ تربیت اس مسلم اندر 1718 نمبر حدیث ان ابی حریرہ یہ ابو حریرہ رضی اللہ عنہ روایت کران قال دپان قال رسول اللہ صلی اللہ علیہ وسلم دپان رسول اللہ صلی اللہ علیہ وسلم فرمو فرمو لا یفرق مؤمن مؤمنہ گھ بکس تھو مومن مومن زن سی کی کیازِ ان کرہ منہا خلقاً اگر یہ امس نش اخ اخلاق کان صورت ناپسند کر رضی منہا آخر بیا گھ ام سن کیا ان خوش تہ گو ث وچ تر کن اس خوش گھان ام سن کھ اخلاق اس تہ امس چھ خوش گھان امس من کی ثم کر ام سب بگز امس خاندار سی کی تک بہرحال یعنی تہ امس حق ات پہ چاندر کھنی ات پہ چاندر کی عیب
ژٕ چھُکھ نہٕ ہٮ۪کان تِم دوٗر کٔرِتھ کینٛہہ. تہٕ یِتھَے پٲٹھۍ چھِ أمِس اَندَر تہِ آسان عیب. ژےٚ چھُے وٕچھُن کہِ اگر ژٕ یَژھان چھُکھ اللہ تعالیٰ کَرِ چانٮ۪ن عیبَن سَتَر، تیٚلہِ چھُے ژےٚ ضروٗری پنٛنہِ خانٛدارٮ۪ن پنٛنٮ۪ن عیالَن عیبَن کیٛاہ سَتَر کَرُن. کیٛازِ اَتھ چھِ حدیٖث تہِ کہِ ییٚلہِ سَتَر کَرِ کانٛہہ کٲنٛسہِ ہِنٛدِس اَتھ عیبَس، اللہ تعالیٰ چھِ أمۍ سٕنٛدِس عیبَس کَرِ قیامتی دۄہ کیٛاہ سَتَر. گوٚو تَران چھِ فِکرِ اِکا کہِ اَتہِ ووٚنُکھ کہِ یہِ کِتھ پٲٹھۍ گُزارِ زِندگی. اَمہِ پَتہٕ وٕچھان چھِ أسۍ کہِ رسول اللہ صلی اللہ علیہ وسلم بہتریٖن پٲٹھۍ کیٛاہ سَمجووُکھ. یُتھ نہٕ یِژھ عبادتھا کَرَکھ ییٚمہِ سۭتۍ چانہِ خانٛدارِ ہُنٛد حق مَرِ، یُتھ نہٕ تِژھ عبادتھا تِتھ پٲٹھۍ کَرَکھ یہِ نفل عبادتھا زیٹھراوَکھ ییٚمہِ سۭتۍ زَن چانہِ عیالُک حق مَرِ، یُتھ نہٕ تِتھ پٲٹھۍ یہِ زیٹھراوَکھ ییٚمہِ سۭتۍ چانہِ أچھ کانہِ گژھن، یُتھ نہٕ تِتھ پٲٹھۍ زیٹھراوَکھ ییٚمہِ سۭتۍ چون جِسم گژھِ کَمزور، یہِ نہٕ تِتھ پٲٹھۍ زیٹھراوَکھ یُس پوٚژھ ییٖژاہ آسَکھ نِندرٕ ٹھۄلہٕ کَران. گوٚو تَران فِکرِ اِسلام چھِ أمِس بہتریٖن درمیٖنی وَتھ وَنان، یُس زَن وَتھ یَتھ پٮ۪ٹھ یہِ پَکہِ اور مُمکِن تہِ چھُ تٔتھۍ پٮ۪ٹھ پَکُن آسان ییٚمہِ سۭتۍ پَتہٕ اللہ تعالیٰ ٲخیٖرَس پٮ۪ٹھ أمِس جنت دی. گوٚو أسۍ وٕچھان ییٚتٮ۪ن بُخارِس اَندَر 1975 نمبر حدیٖث، اَن عبداللہ ابن عمر ابن العاص رضی اللہ عنہ، یہِ چھِ عبداللہ ابن عمر رضی اللہ عنہ رِوایت کَران، دَپان قال علی رسول اللہ صلی اللہ علیہ وسلم، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو مےٚ، یا عبداللہ، اے عبداللہ، الم اخبر انک تصوم النہار و تقوم اللیل، کیٛاہ مےٚ آیہِ نہ خبر دِنہٕ کہِ ژٕ چھُکھ دۄہَس تھاوان روزٕ اور بیٚیہِ راتَس چھُکھ آسان قیام کَران. یعنی تَمہِ مطلب گوٚو ژےٚ چھُے معموٗل تھوٚمُت یِہوٚے، ژٕ چھُکھ نفر روزٕ تھاوان دۄہَے اور بیٚیہِ چھُکھ ژٕ ہمیشہٕ دۄہَے راتَس کَران کیٛاہ شب، یعنی عبادت چھُکھ کَران، چھُکھ قیام کَران. دوٚپنَس کیٛاہ مےٚ آیہِ نہ یہِ خبر. فقول تو، دَپان مےٚ کوٚرُس عرض، بَلا یا رسول اللہ صلی اللہ علیہ وسلم، بٔلکہِ حظ، یعنی یی چھِ معاملہٕ کہِ بہٕ چھُس کَران یہِ نفر روزٕ چھُس ہمیشہٕ تھاوان تہٕ بیٚیہِ چھُس ہمیشہٕ قیام کَران راتَس. کالا، حالانٛکہِ یہِ ٲس عبادت کثرت سان، مگر تِژھ عبادت کَرٕنۍ ییٚمہِ سۭتۍ حقوٗق مَرَن باقٕیَن ہٕنٛدۍ، سُہ کوٚت گٔے عبادت پَتہٕ. اور بیٚیہِ نفل عبادتَس منٛز، یَتھ عبادتَس منٛز اِنسان، تُہۍ وٕچھو رسول اللہ صلی اللہ علیہ وسلم، تِم تہِ ٲسۍ راتَس شۄنٛگان تہِ، راتَس ٲسۍ کھڑا تہِ روزان، تِم ٲسۍ نفل روزٕ تھاوان تہِ، نفل روزِ ٲسۍ نہٕ تھاوان تہِ کِہیٖنۍ. اللہ تعالیٰ ہَن دیُت تِمَن مقامِ محمود. ژٕ چھُکھ پَنُن پان سَمجان کیٛاہ چھُنہٕ تھوٚد، ژٕ کَر اَندازٕ، ژےٚ چھُے طٔریٖقہٕ تِتھ پٲٹھۍ کَرُن اَپناوُن کٲنٛسہِ ہُنٛد حق گژھِ نہٕ مَرُن کینٛہہ. وٕچھ بہٕ کِتھ پٲٹھۍ سَمجو، گۄڈٕ پرٛژھنَس رسوٗلَس منٛز کٔرٕن دریا کہِ یہِ چھا واقعی دۄہَس روزان روزدار ہمیشہٕ تہٕ بیٚیہِ روزان چھِ راتَس قیام کَران. وٕچھ فرماوَس، کالا فلا تفل، تہٕ نہٕ حظ مہٕ کَر یہِ، یعنی یِتھ پٲٹھۍ مہٕ کَر، سوٚم ژٕ تھاو روز نفل وۄنۍ اَکھ تہِ بیٚیہِ تھاو روز دُہلۍ کالہٕ تہِ، یعنی یُس زَن ژےٚ فرض گوٚو ٲسۍ یہِ ترٛٲیِو تُہۍ شہرٕ کِس دَرُن، مگر نفلَس منٛز بہٕ روزٕ ژٕ کیٛاہ، ژٕ روز روزدَر تہِ نفل، تہٕ مگر ژٕ کیٛاہ ژٕ کَرَکھ کٲم، ژٕ روزَن دُہلۍ کالہٕ تہِ. وۄنۍ کُم وَنَم، ژٕ کَر راتَس قیام تہِ تہٕ شۄنٛگ تہِ، تِکیٛازِ تَتھ چھِ وجہ، فَإِنَّ لِجَسَدِكَ عَلَيْكَ حَقًّا، دوٚپنَس چانہِ جِسمُک چھُ ژےٚ پٮ۪ٹھ حق، ژٕ ہٮ۪کَن نہٕ پَنُن جِسم ختم کٔرِتھ کینٛہہ، ژےٚ چھُے یہِ جِسم ضروٗرت، ژےٚ چھُے اللہ تعالیٰ ہَن دیُتمُت یہِ جِسم، اَمہِ خٲطرٕ ژٕ کَرَکھ آسان فرما بردٲری، ژٕ کَتہِ ژھٕنان یہِ ختمٕے کٔرِتھ. تہِ چھُنہٕ اللہ تعالیٰ ہَن چھُنہٕ ووٚنمُت تُہۍ چھُنہٕ پَنُن نفس مٲرۍ، اللہ تعالیٰ ہَن ووٚن تُہۍ کٔرِو نفس پَنُن کَنٹرول، یعنی یُس نفس تُہُنٛد چھُ سُہ کٔرِو تُہۍ کَنٹرول، نفس مارُن چھُنہٕ کینٛہہ. تیٚلہِ ٲسۍ صحابی یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کَرو پَنٕنۍ پان کھسی، أسۍ روزو نہٕ مردٕے کینٛہہ، أسۍ روزو نہٕ نِکاح لایقٕے کینٛہہ. رسول فرمو نہ، تِکیٛازِ تَتھ چھِ وجہ، تِم تہِ ٲسۍ یژھان عبادت زیادٕ زیادٕ کَرٕنۍ، مگر تہِ چھُنہٕ مطلوٗب کینٛہہ، تہِ چھُنہٕ اللہ تعالیٰ یژھان کینٛہہ. ییٚتٮ۪ن وٕچھان چھِ، ییٚتٮ۪ن ووٚنُکھ أمِس، فَإِنَّ لِجَسَدِكَ عَلَيْكَ حَقًّا، پَس بے شک چٲنِس جِسمَس ژےٚ پٮ۪ٹھ حق، وَإِنَّ لِعَيْنِكَ عَلَيْكَ حَقًّا، اور بے شک چانہِ أچھَن چھِ چون ژےٚ پٮ۪ٹھ کیٛاہ حق، ژٕ ہٮ۪کَکھ نہٕ أچھ ختم کٔرِتھ کینٛہہ. یہِ چھِ اللہ تعالیٰ سُنٛد امانہٕ، یہِ چھُ صحیح استعمال کَرُن، اَتھ تہِ چھِ آرامٕچ ضروٗرت، ژٕ ہٮ۪کَکھ نہٕ ؤنِتھ یہِ کینٛہہ. گوٚو یہِ چھِ ضروٗری کَتھ کہِ اِنسان کَرِ آرام تہِ. وَإِنَّ لِزَوْجِكَ عَلَيْكَ حَقًّا، بیٚیہِ چھِ چانہِ خانٛدارنہِ ہُنٛد تہِ ژےٚ پٮ۪ٹھ کیٛاہ حق، ژٕ ہٮ۪کَکھ نہٕ حق مٲرِتھ کینٛہہ. اَمہِ پَتہٕ وٕچھان چھِ، اَمہِ پَتہٕ فرماوَس، وَإِنَّ لِزَوْجِكَ عَلَيْكَ حَقًّا، بیٚیہِ یِم ژےٚ نِش آسَن مُلاقاتَس یِوان، تِمَن ہُنٛد تہِ چھُ ژےٚ پٮ۪ٹھ حق. اگر مُلاقاتَس آو أمۍ سُنٛد چھُنا حق، وۄنۍ اگر ہُہ نِندرٕ ٹھۄلہٕ اوس کَران، اوس راتَس روزان ہُشار، اور قُدرتی کَتھا چھِ، أمۍ سۭتۍ گژھِ یہِ حق تہِ یی مارنہٕ. گوٚو اَتٮ۪ن فرمووُکھ کہِ چانہِ یِم زِیارت کَرنہِ یِن، یِم ژےٚ نِش مُلاقات چھِ، یِمَن تہِ چھِ کیٛاہ، یِمَن ہُنٛد تہِ چھُے ژےٚ پٮ۪ٹھ حق. وَإِنَّ بِحَسبِكَ، أسۍ فرمووُکھ ژےٚ چھُے کٲفی یہِ، اَن تَصُومَ كُلَّ شَهْرٍ ثَلاثَةَ أَيَّامٍ، کہِ ہر رٮ۪تَس منٛز روزَکھ ترٛٮ۪ن دۄہَن ژٕ نفل روز، یہِ گٔے ژےٚ کٲفی. مگر بہرحال چھِ رسولَس منٛز کَران اِصرار کہِ مےٚ حظ چھِ اَمہِ کھۄتہٕ طاقت. بہرحال أمِس چھِ وَنان پَتہٕ رسولَس منٛز ٲخیٖرَس پٮ۪ٹھ، ژٕ ہٮ۪کَکھ تھٲیِتھ داوٗد علیہ السلام سٕنٛدِس روز، سُہ کیٛاہ ٲس، اَکھ دۄہ روزدار، اَکھ دۄہ کیٛاہ، دُہلۍ کھاو. تہٕ ییٚمہِ ساتہٕ أمۍ وۄنۍ یہِ چیٖز روٚٹ، یہِ اوس پَتہٕ اَکھ دۄہ تھاوان، اَکھ دۄہ کیٛاہ اوس دُہلۍ کھاو روزان، أکِس دۄہَس اوس روزدار روزان نفل. پَتہٕ وٕچھان چھِ ییٚمہِ ساتہٕ بہرحال یہِ بوٚڑ گوٚو، بُڑٕ بُڑیو،
فقال عبد الله يقول دپا عبد الله رضي الله عنه اس منان بعد ما قبر ام پت کی امس یعنی امس بڑو جسم مراد چھ کی گو بڈ یوس منان یا لیتنی قبلت رخصت النبی صلی اللہ علیہ وسلم کاش میں اسے رسم رخصت کرمت کیا اختیار تکیاز رسم اس فرمت تو کس نے کر دی مر پتہ انسان بڈیا انسان اور تو صحابن اخ مزاج اخ یل تم کا عمل کرن شروع اور رسول صلی اللہ علیہ وسلم ایت پوش کرائی بو پتہ تم کوشش کران کہ مرن کس دمس تین تھاون سا عمل کیا جاری مگر تو چھو تی رسول اللہ مو کیا بہترین دت مت امس مردس تی کہ گھر کی پوٹ روش چھ ایالوک چھ حق جسموک چھ حق تم شی کا تم سن چھ حق گو اگر واقعی انسان تمام انسان حقوق کن خیال تھائے تی گھر روش بالکل امن اس مس اور اللہ تعالی کرے گرس پٹ رحم ام پچ وشن کی کہ اس ایال چھ ات ایالش نظر گزرت تھا چھ ذمہ دار ہیں اشم شاہ کے سورہ تحریم سے اندر تے اللہ تعالی ونان یا ایھا الذین آمنو کو انفسکم واہلیکم نار اے مومنو تو بچایو پنن پان نار نش بے بچایو پنن آیا گو آیا لے چھ ذمہ دار اتھا کا تو ونت کی مکیا این سو ایتہ پکس چھ کور مین مکیا این سو چھ لڑکو چھ مکیا این سو تو چھ ذمہ دار اخر تو زری اللہ تعالی ذمہ داری تے اور اتھ وچھان چھ اتھ سمجھو رسول اللہ بہترین پٹ بخاری سندر 7718 نمبر 7718 نمبر حدیث عن عبد الله بن عمر اش عبد الله بن عمر تن روایت کران ان رسول الله صلی اللہ علیہ وسلم قال تپا رسول الله صلی اللہ علیہ وسلم فرمو الا كلكم راء خبردار تہ من ہر اخ ذمہ دار و كلكم مسؤول عن رعیته اور تہ من ہر اکس کیا گژھ سوال تسندس رعیت کس بارس یعنی یمن ذمہ داری تس مٹ چھ س گئی رعیت تمس گئی سوال تمن متعلق فال امام الذي على الناس راين پس امام اس لوکر پٹھ چھو یہ ذمہ دار وہ ہوا مسئول عن رعیته اشو امسی سوال کرن پنس رعیتس متعلق والرجل راين على اهل بيته فرموکس مرد چھ یا سچ ذمہ دار پنس کیا گھر کے ساتھ عیالس پہ وہ ہوا مسئول عن رعیته امسی سوال کرن پنس رعیتس متعلق گو تران چھ فکر کہ ذمہ داری نش ہکو نہ چلت کی اش گھر ذمہ داری ایال ذمہ داری اچھ نباون تتھے پٹھ پھر زن اللہ تعالیٰ یژھان چھ اچھ نباون تتھے پٹھ پھر رسول اللہ صلی اللہ علیہ وسلم ذریعہ اللہ تعالیٰ ونو اس گو اتھ منز چھ کانہہ کوتاہی ہی کرن کیہ اس چھ وچھان یہ کتھ امہ پتہ چھ اتہ وچھان اس یہ کتھ یُس زن تم بہٕ ٲخری انشاء اللہ یہ کتھ وٕنکیٚنس کرٕ سُہ گوٚو یہ کہ اکھ انسان اگر أمِس بچس اگر ہٲبت تہِ کرِ کُنہِ ساتہٕ أمِس کرُن کُنہِ ساتہٕ ہٲبت تٔمِس بیٖم تہِ أمِس امہِ خٲطرٕ کہِ یہِ گوٚو صحیح وتہِ پٮ۪ٹھ پکُن یہِ چھُنہٕ امہِ خٲطرٕ تھایہِ لورِ ہُنٛد تہِ یہِ تہِ چھِ اتھ اِجازت مگر اتھ منٛز تہِ چھُ انصاف وٕچھُن دپان لوٗر گژھِ تسٕتۍ آسٕنۍ یس سٕنٛدِس کیاہ دِلس منٛز انصاف آسہِ اگر لوٗر لگہِ بے انصاف انسانس نِش سُہ چھُ سٲرسٕے تباہ تہٕ برباد کٔرِتھ گوٚو انصاف وٲلِس نِش آسہِ لورِ ہُنٛد مُراد چھُ ادب دیٖر أسۍ وٕچھان چھِ اروا الغلیٖلس انٛدر چھِ انان علامہ البانی رحمہ اللہ 2007 نمبر حدیث یہِ چھُ صحیح حدیث ان معاذ یہِ چھُ معاذ رضی اللہ عنہ روایت کران ان النبی صلی اللہ علیہ وسلم قال دپان رسول اللہ صلی اللہ علیہ وسلم فرمو انفق علی عیالک من تولک یہِ ژےٚ گُزار چھی امہِ مُطٲبق کر ژٕ پنٛنِس عیالس پٮ۪ٹھ خرٕچ ولا طرفہ انہم اساکا ادبن ژٕ مہٕ تُل یِمن نِش پنُن یہِ لوٗر تھوٚد امہِ اعتبار کہِ ادب چھی ژےٚ دیُن یعنی تمیُک مطلب گوٚو ادبہٕ خٲطرٕ تھاو ژٕ یِمن یہِ پنُن زور و اخفہم فی اللہ بیٚیہِ کھۄژناوُکھ یِم اللہ تعالیٰ سٕنٛدِس بارس منٛز یعنی یِمن دِ ژٕ تاقیٖد امہِ کتھِ ہِنٛز کہِ اللہ تعالیٰ ہس کھُچو تقوا کیاہ گوٚو اللہ تعالیٰ سُنٛد کھۄژُن کیاہ گوٚو تِکیازِ تتھ چھُ وجہ اگر یہِ خانٛدارٮ۪ن اللہ تعالیٰ ہس کھۄژِ گرٕ گژھِ پانے ٹھیٖک اگر یہِ بچہٕ اللہ تعالیٰ ہس کھۄژِ گرٕ روزِ پانے ٹھیٖک اگر یہِ خانٛدار اللہ تعالیٰ ہس کھۄژِ گرٕ روزِ پانے ٹھیٖک قُدرتی ییٚلہِ گرٕ گژھِ ٹھیٖک معاشرٕ تہِ گژھِ ٹھیٖک اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ تۄہہِ تہِ حقس پٮ۪ٹھ پکُن